جمال الوجود بذكر الإله، وتصفو الحياة بنور هدى، وتطرب نفس له. صلی علی رسولہ الکریم، اما بعد۔ قال اللہ تعالی فی الکلام المجید والفرقان الحمید، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، انا نحن نزلنا الذکر وانا لہ لحافظون۔ وقال النبی صلی اللہ علیہ وسلم، خیرکم من تعلم القرآن وعلمہ، او کما قال علیہ الصلاة والتسلیم۔ صدق اللہ العظیم وصدق رسولہ النبی الکریم، ونحن علی ذلک لمن الشاہدین والشاکرین، والحمد للہ رب العالمین۔ چونکہ سورہ بقرہس منٛز چھِ بیشتر احکامات۔ کیٛاہ چھِ؟ احکامات۔ امہِ احکاماتن ہٕنٛدۍ نظریس منٛز، یعنی عباداتن ہُنٛد تذکر تہِ چھِ، تِمن ہٕنٛدۍ احکامات تہِ چھِ، معاملاتن ہُنٛد تذکر چھُ کُنہِ جایہِ تہٕ تِمن ہٕنٛدۍ احکامات تہِ چھِ۔ ٹھیٖک۔ یِموٕے عباداتو منٛز چھِ اکھ عبادت بٔڑ عبادت، یُس پانٛژو ارکانو منٛز، اسلام کیو بُنیٲدی پانٛژو ارکانو منٛز، ہاں، پانٛژو ارکانو منٛز چھِ، سُہ چھِ حج بیت اللہ۔ سُہ کیٛاہ چھِ؟ حج بیت اللہ۔ امِچ فرضیت، امِکۍ احکامات، سُہ چھُ الگ الگ جایہِ آمُت، حُکُم کیٛاہ چھُ امیُک۔ لیکن ییٚتٮ۪تھ چھِ، یُس اَسہِ آیہِ کریمہ پَرٕنۍ چھِ، اَتھ گۄڈٕ چھُ سمجھُن مفہوٗم، تَوَے کوٚر مےٚ عرض۔ اَتھ آیہِ کریمس منٛز چھِ اَمے حوالہٕ، کَمہِ؟ حج بیت اللہ کہِ حوالہٕ۔ کیٛاہ؟ حج بیت اللہ کہِ حوالہٕ۔ تَمِچ اہمیت اور تَتھ تناظرس منٛز اگر کُنہِ وِزِ ہیرا پھیری گژھِ تہٕ تیٚلہِ کیٛاہ حُکُم چھُ؟ اگر ہسا رُکاوٹ کینٛہہ آیہِ تہٕ تیٚلہِ کیٛاہ حُکُم چھُ؟ حجس منٛز کٕم چیٖز چھِ بُنیٲدی، مطلب لٲزِم لزوٗم یِمن ہُنٛد چھُ؟ ٹھیٖک؟ اکھ چھِ تہِ۔ دوٚیِم چیٖز چھِ اَتھٕے آیہِ کریٖمس منٛز حجٕکۍ اقسام تہِ وَنو أسۍ۔ اِشارتن چھِ حجٕکۍ کیٛاہ؟ اقسام تہِ۔ حجس کٔژ کیٛاہ؟ قٕسمہٕ چھِ۔ حجس کٔژ قٕسمہٕ چھِ؟ حجس کٔژ قٕسمہٕ چھِ؟ یہِ تہِ چھِ اَتھ منٛز ؤنِتھ۔ اور یُس نہٕ یہِ عمل ہیٚکہِ کٔرِتھ کِہیٖنۍ، یُس نہٕ یہِ عمل ہیٚکہِ کٔرِتھ کِہیٖنۍ، تَس خٲطرٕ کیٛاہ حُکُم چھُ؟ تَس خٲطرٕ کیٛاہ حُکُم چھُ؟ صحیح، یعنی کٲنٛسہِ لوگ احرام، احرام کٲنٛسہِ پٲٹھۍ ارادے حج کوٚر تٔمۍ، پَتہٕ ہیوٚکُن نہٕ کٔرِتھ، ارادے عمرہ کوٚرُن، پَتہٕ ہیوٚکُن نہٕ کٔرِتھ کُنہِ رُکاوٹہِ موٗجوٗب، تیٚلہِ کیٛاہ حُکُم چھُ تٔمِس خٲطرٕ؟ ٹھیٖک۔ اور لاسٹُک چھُ یہِ وَنو کہِ اَتھ آیتَس منٛز چھِ حُکُم، یُس اہم حُکُم چھُ، سُہ چھُ یہِ کہِ حجٕچ تکمیٖل، اگر ہسا رُکاوٹ کانٛہہ آے تہٕ تیٚلہِ کیٛاہ پزِ کرُن اور حلق کر چھُ کرُن۔ ٹھیٖک، یتھ آیہِ کریٖمس منٛز چھِ یِمے چند چیٖز آمٕتۍ بیان کرنہٕ کہِ پس اگر ہسا کانٛہہ مریض، بٮ۪مار وغیرہ گوٚو، ہیوٚک نہٕ وٲتِتھ مقامِ حجس پٮ۪ٹھ کینٛہہ، تیٚلہِ کیٛاہ چھُس حُکُم؟ ٹھیٖک، تہٕ اَمہِ نعتہٕ چھِ یہِ ہِش طویٖل آیت، وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ فَإِنْ أُحْصِرْتُمْ فَمَا اسْتَيْسَرَ مِنَ الْهَدْيِ وَلَا تَحْلِقُوا رُءُوسَكُمْ حَتَّى يَبْلُغَ الْهَدْيُ مَحِلَّهُ فَمَنْ كَانَ مِنْكُمْ مَرِيضًا أَوْ بِهِ أَذًى مِنْ رَأْسِهِ فَفِدْيَةٌ مِنْ صِيَامٍ أَوْ صَدَقَةٍ أَوْ نُسُكٍ فَإِذَا أَمِنْتُمْ فَمَنْ تَمَتَّعَ بِالْعُمْرَةِ إِلَى الْحَجِّ فَمَا اسْتَيْسَرَ مِنَ الْهَدْيِ فَمَنْ لَمْ يَجِدْ فَصِيَامُ ثَلَاثَةِ أَيَّامٍ فِي الْحَجِّ وَسَبْعَةٍ إِذَا رَجَعْتُمْ تِلْكَ عَشَرَةٌ كَامِلَةٌ ذَلِكَ لِمَنْ لَمْ يَكُنْ أَهْلُهُ حَاضِرِي الْمَسْجِدِ الْحَرَامِ وَاتَّقُوا اللَّهَ وَاعْلَمُوا أَنَّ اللَّهَ شَدِيدُ الْعِقَابِ۔ اللہ رب العزت سُنٛد ارشاد، وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ۔ ترجمہٕ چھُ آسان اتھ، وَأَتِمُّوا، اور کٔرِو تُہۍ مُکمل، وَأَتِمُّوا، اور کٔرِو تُہۍ مُکمل، الْحَجَّ وَالْعُمْرَةَ لِلَّهِ، حج تہٕ عمرہ کٔرِو تُہۍ مُکمل لِلَّهِ، خدایہِ سٕنٛدِ خٲطرٕ۔ گوٚو، گۄڈٕنیُک چیٖز چھُ، کانٛہہ تہِ عبادت ییٚلہِ کرِ انسان، تتھ منٛز گژھِ تٔمۍ سُنٛد مقصد تہٕ غایت آسُن رضائے حضرت اللہ جل مجدہ۔ گۄڈٕنیُک لِلّٰہِ سۭتۍ گوٚو یعنی واسطے اللہ کے۔ آیہِ سمجھ؟ خاص کٔرِو خدایس خٲطرٕ۔ یعنی یُس تہِ عبادت ٲسِو کران، کانٛہہ لۄکٕٹ عبادت کٔرِو، کانٛہہ بٔڑ عبادت کٔرِو، کانٛہہ لۄکُٹ معاملہٕ ورتٲیِو، کانٛہہ بوٚڑ معاملہٕ ورتٲیِو، ٹھیٖک؟ یتھ تُہۍ از قبیٖلِ عبادت ٲسِو سمجھان، یتھ منٛز تۄہہِ خدایس نِش آسیو یُن مقصد کہِ اسہِ ہسا گژھِ اتھ نفع میلُن، مگر تتھ منٛز گژھیو آسٕنۍ تۄہہِ نیت خٲلص کٔمۍ سٕنٛز؟ حضرت اللہ جل مجدہ سٕنٛز۔ لہذا واریاہو آسنکھ واریاہ نماز پرِمٕژ اور واریاہو آسنکھ واریاہ کم نماز پرِمٕژ۔ واریاہ نماز پرن وٲلۍ آسن پتھ اور واریاہ کم نماز پرن وٲلۍ آسن برونٛٹھ۔ یعنی عبادات آسن کٔرمٕتۍ أکۍ ڈھیر سارے، ٹھیٖک، بیٚیِکۍ آسن کٔرمٕتۍ واریاہ کم۔ لیکن تعجب آسہِ یہِ کہِ ییٚمۍ عبادات کم آسن کٔرمٕتۍ، سُہ آسہِ ہُمِس زیادٕ وٲلِس برونٛٹھ۔ ٲخٕر کیٛاہ وجہ گوٚو؟ جواب چھُ، وجہ کیٛاہ گوٚو؟ اللہ تعالیٰ ہس نِش چھَنہٕ مقصوٗد انبار کینٛہہ۔ کیٛاہ؟ اللہ تعالیٰ ہس نِش چھَنہٕ مقصوٗد انبار؟ ہاں، مثلاً قرآن پاک چھُ ونان، "لِيَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا۔" امیُک معنی کیٛاہ گوٚو؟ اللہ تعالیٰ چھُ ونان، مےٚ کوٚر انسان پٲدٕ، موت و حیات کوٚرُم پٲدٕ، کمہِ موٗجوٗب؟ تاکہِ بہٕ کرٕ آزمٲیش۔ ہاں، تاکہِ بہٕ کرٕ آزمٲیش۔ کُس کرِ تۄہہِ منٛز، کُس کرِ تۄہہِ منٛز احسن عملا، بہتریٖن عمل، ییٚمیُک سٹینڈارڈ ریئل آسہِ۔ کتھ آیہِ سمجھ؟ ییٚمیُک سٹینڈارڈ ریئل آسہِ۔ أکۍ انسانن آسن أنۍمٕتۍ 10 پلو، مگر یِم آسن سٲری کم، مٲنۍتو تُہۍ، عام پلو۔ عام پلو مطلب گوٚو، یِم آسن نہٕ تیٖتیٛاہ ویلیبل کِہیٖنۍ، یِمن آسہِ نہٕ تیُتھ وُشنیر کِہیٖنۍ، یِمن آسہِ نہٕ تِژھ سٹایل تہٕ کریز کینٛہہ۔ لیکن بیٚیِکۍ آسن أنۍمٕتۍ زٕ قمیٖض پٲجام، یِم آسن مگر عٲلی شان۔ أسۍ وَنو دوٗرے، ییٚمہِ ساتہٕ ہُمۍ سُنٛد ڈرٛٮ۪س آسہِ، ہُمۍ سُنٛد ڈرٛٮ۪س نیرِ ہُمۍ سٕنٛدِ نِش ذرا یوٗنیٖک پانَے۔ یہِ گوٚو دُنیا۔ آ، بس، یہی ہے سمجھنا ہے۔ گوٚو قرآن پاکس منٛز خداے تعالیٰ ہس نزدیٖک چھِ ترجیح۔ ترجیح کتھ؟ پریارٹی کتھ چھِ؟ پریارٹی چھِ کتھ چیٖزس؟ یُس کوالٹی آسہِ۔ بھائی، کوالٹی کیسی ہے؟ اور آج کے دور میں یہ سمجھنا آسان ہے، ہر ایک یہی سمجھتا ہے کہ کوالٹی should be valuable، سُہ گژھِ آسٕنۍ عٲلی شان کوالٹی۔ بس قرآن چھُ یژھان یی ونُن، اے بندے مومنہ، ییٚلہِ سُہ ژٕ عبادت کرکھ، سُہ کٔرۍ زِ خٲلص خدایہِ سٕنٛدِ خٲطرٕ۔ گوٚو، امہِ سۭتۍ گوٚو اشارٕ، جایہِ جایہِ چھُ خدایَن دیُتمُت اشارٕ اَسہِ، ونا غٲر أنِوُن اتھ عبادتس منٛز، کیونکہ عبادتس لایق چھُ صرف تہٕ صرف ذاتِ پاکِ حضرت اللہ جل مجدہ۔ وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ۔ یہِ گوٚو امیُک اندروٗنی مفہوٗم۔ ظٲہری مفہوٗم کیٛاہ چھِ؟ ظٲہری مفہوٗم چھِ، وین ایور تُہۍ کٔرِو ارادے عمرہ یا کٔرِو ارادے حج۔ کیٛاہ؟ ییٚلہِ تہِ بندے ایمان والیا، اے ایمان والیا، اے نبی سٕنٛدِ اُمتی صلی اللہ علیہ وسلم سٕنٛدِ اُمتیا، یاد تھٲیزِ، ییٚلہِ تہِ ژٕ کرکھ ارادے حج یا ارادے عمرہ، ٹھیٖک، سُہ کٔرۍ زِ کمپلیٖٹ، سُہ کٔرۍ زِ اَڑلیُک ترٛٲیزٮ۪ن۔ دراصل چھِ اتھ منٛز بُتھِ آیہِ کریٖمس منٛز سُہ واقعہ، ییٚمہِ وِزِ سرکارِ دو عالم صلی اللہ علیہ وسلم سن 6 ہجری منٛز درٛایے مدینہ شریف پٮ۪ٹھ، واژے مقامِ حدیبیس تام، درٛایے تِم کرنہٕ خٲطرٕ عمرہ تہٕ حج، ٹھیٖک، لیکن رُکاوٹ آے، تِم رُکٲیِکھ، ممانعت آے۔ ٹھیٖک، تِمن آو روڈ بلاک کرنہٕ، تِم آیہِ بُتھِ رُکاونہٕ، تِمن دِتُکھ نہٕ تور واتنہٕ کِہیٖنۍ۔ تَوَے دِتُکھ اِشارٕ، دوٚپہَس، اَمہِ سۭتۍ درٛاو مسلہٕ۔ مسلہٕ کیٛاہ؟ ییٚلہِ ژےٚ تہِ یِژھ کانٛہہ رُکاوٹ یی، پتہٕ ووتکھٕے نہٕ، ہیوٚککھٕے نہٕ ژےٚ حجس وٲتِتھ کِہیٖنۍ، اور آپ نے ارادہ کیا تھا، آپ کو جانا تھا، تو ژےٚ پزی تَمِچ قضا کرٕنۍ۔ کیٛاہ پزی کرٕنۍ؟ کیٛازِ قرآنن ووٚن، "وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ"۔ مےٚ ووٚن اتھ زٕ مفہوٗم۔ اکھ گوٚو اندروٗنی مفہوٗم۔ سُہ کیٛاہ گوٚو؟ یُس تہِ عبادت کرِ، تتھ منٛز گژھِ آسُن مقصوٗد حضرت اللہ جل مجدہ۔ تتھ منٛز گژھِ نہٕ آسُن بندن ہٕنٛز نام نموٗد مقصوٗد۔ اور بہٕ اگر شاید ییٚتٮ۪تھ یہِ لفظ ونہٕ، شاید غلط نہیں ہوگا، اُمتس بنیاو مزاج عباداتن منٛز تھٮ۪کنُک، خصوٗصاً اتھ حج و عمرس منٛز، خصوٗصاً، واللہ، خصوٗصاً حج و عمرس منٛز۔ دیکھو، دِلن ہُنٛد بٲتھ زانہِ حضرت اللہ جل۔ مگر بہٕ وَنہٕ تۄہہِ اَمِچ لۄکٕٹ مثال اکھ، یعنی نام نموٗد چھا یہِ کِنہٕ نہ؟ وٕچھِو حظ، مثال کے طور پر، اکھ صٲحب چھِ، بٲژ زٕ چھِ، بٲژ زٕ چھِ، تَتہِ اَتہِ قرآن پاکس منٛز چھِ ضٲبطہٕ، یَس مال آسہِ، یَس مال آسہِ، یعنی پٔرسن چھِ مینشن کٔرِتھ، یَس مال آسہِ، تَس، یَس زادِ راہ آسہِ، تَس چھِ حج لٲزِم۔ لیکن کٲشُر چھُ مسلہٕ، یہِ چھِ عباداتن منٛز عجیٖب غریٖب کمپرومایز کران۔ مثلاً، أکِس صٲحبس چھِ گوٚمُت حج فرض، کَمہِ موٗجوٗب؟ أمِس ٲسۍ ٹھیٖک مال، أمۍ سٕنٛز خانداری ما چھِ لٲزِم کہِ تٔمِس تہِ آسہِ بِچارِ؟ یہِ ما چھِ ضروٗری؟ یہِ سمجھزیو کتھ۔ أکِس فردس چھِ، مرد چھِ، مُلٲزِم پیشہٕ چھِ، خانداری چھِ گرٕ سٔروَنٹ، أمِس نسا چھَنہٕ حج فرض کینٛہہ، ہُمِس مردس چھُ حج فرض۔ یہِ چھُ یہِ مرد گۄڈٕنٮ۪تھ کران، ٹھٔہرو، ابھی نہیں، ابھی نہیں، ابھی نہیں، ابھی نہیں، ابھی نہیں۔ یہِ ابھی نہیں، ییٖتِس ٹایمس أمِس چھُ ہُتہِ دپان محکم، دپان چھُس، آپ کی چھُٹی، آپ کو حکومت کے قاعدے کے مطابق سبکدوش کر دیا گیا، رِٹایر، ٹھیٖک؟ آو یہِ رِٹایر، آو اوٚن أمۍ پنُن یُس أمۍ کمٲومٕژ ٲس پوٗنٛجی، ٹھیٖک ہے، اس نے کمایا تھا ٹھیٖک ٹھاک، ووت وۄنۍ یہِ گرٕ۔ وۄنۍ کیٛاہ چھِ یہِ کران اِرادٕ؟ یہِ چھِ دپان، دیکھو، زنان بنیم نہٕ ترٛاوٕنۍ ییٚتی، کِتھ پٲٹھۍ گژھِ أمِس بغٲر؟ ٹھیٖک ہے، تیٚلہِ کیٛاہ چھِ کرُن؟ مگر ہورٕ چھِ حجس لگان یوٗتاہ، اتھ چھِ حساب یِوان آز دپان 270,000، 280,000 لگان۔ گوٚو، یِم گژھن تقریباً 6 لچھ، 7 لچھ۔ گوٚو، اَرٕ بَرٕ گوٚو نہٕ۔ یہِ چھِ دَپان، اَتھ چھِ سہل، آز چھِ واریاہ پرٛایویٹ کمپٔنی۔ أسۍ گژھو عمرہ مٲرِتھ۔ کیٛاہ مازو؟ کیٛاہ؟ عمرہ مارو۔ کیٛاہ کرو؟ عمرہ۔ کوٚرُکھ دۄیو بٲژو عمرہ۔ کیٛاہ کوٚرُکھ؟ عمرہ۔ کیٛاہ کوٚرُکھ؟ کَتھ سمجھزیو۔ کیٛاہ حظ کوٚرُکھ؟ عمرہ۔ کوٚرُکھ عمرہ۔ سمجھزیو وارٕ حظ۔ نہ اس کا حج ہوا، نہ اس کا حج ہوا۔ حج ما گوٚو یہِ؟ ما حظ گوٚو حج؟ حالانکہ ہُمِس اوس شرعاً حج فرض۔ ہُمِس بِچارِ اوس نہٕ کِہیٖنۍ۔ مگر یہِ ہِش مانمٲنی کٔر أمۍ۔ دوٚپُن، ہے، یہ دوستی چھوڑنے کے لیے ہم تیار نہیں ہیں۔ مگر شریعت کِس أکِس حُکمس کوٚرُن عدوٗلی کِہیٖنۍ۔ حالانکہ اس پر تو اپنا ذاتی فرض تھا۔ یہِ اوس نہٕ أمِس اَتَتھ مسلہٕ کِہیٖنۍ۔ بس۔ اَمہِ مطلب کیٛاہ چھِ؟ آے أمِس کٲشِر پٲٹھۍ، وۄنۍ اَنہِ نا گامہٕ وٲلۍ تہِ، محلہٕ وٲلۍ، علاقہٕ وٲلۍ، اَنہِ نا وۄنۍ مُبارکَس حظ، اَنہِ نہ حظ مُبارکَس؟ یِم آیہِ مُبارکَس، یِم آیہِ وۄنۍ أکسٕے بٲژَس، یِم کٔژَن آیہِ؟ دۄن۔ اوٚتام اوس أکسٕے کَرُن حج۔ بھائی، حج آپ پر فرض تھا، کوئی مسئلہ نہیں تھا۔ ٹھیٖک، بعض اوقات ہیٚکہِ یِہوٚے پوزِشن ٲسِتھ زنانہِ ہٕنٛز، خانداری ہٕنٛز۔ ہاں، خانداری ہٕنٛدِس معاملس منٛز چھِ یی، یعنی مستوٗرات کِس معاملس منٛز، تٔمِس چھُ پٮ۪وان، گژھِ آسُن محرم سۭتۍ۔ کیٛاہ گژھِ آسُن؟ محرم سۭتۍ۔ مگر اَمہِ مطلب گوٚو نہٕ کہِ تٔمِس پھُٹہِ، سُہ کرِ ہُہ ٹُکرٕ ہوت کہِ مےٚ کوٚرمُت عمرہ تہٕ اَمہِ سۭتۍ ووت مےٚ ہُہ نکھ۔ نہیں، ووت نہٕ، نکھ ووت گژھِ نہٕ تَتھ کینٛہہ۔ یہِ چھُ تھاوُن یاد۔ نفل چھِ نفل، فرض چھِ فرض، وٲجِب چھِ وٲجِب، اور دُنیٲیی دستوٗر ہوتا ہے ان قواعد کے موافق۔ دُنیاہَس منٛز یُس اَسہِ یہِ سٹیٹس چھِ، بھائی، یہِ عمل چھِ وٲجِب، یہِ عمل چھِ فرض، یہ ان فقہا پر قربان جائیں۔ یِمو چھُکھ یہِ تھوٚومُت اَسہِ سمجھٲیِتھ۔ ادروایز کیٛاہ گژھِ مسجد منٛز؟ نمٲزِ امام آسہِ، امامس آسہِ وضوٗ پھُٹمُت، کیٛاہ آسٮ۪س؟ ہے، پھُٹُس نہ حظ وضوٗ، وضوٗ پھُٹ۔ اگر یہِ کرِ 10 سجدے سہو تہِ، نماز گژھیا؟ نہ، نماز گژھیا؟ بڑِ پٲٹھۍ نماز گژھٮ۪س؟ دٔپِو نہ۔ کیوں؟ یہِ چھُ صحیح، یہِ گوٚو فرض مۄکلیو۔ اتھ منٛز چلہِ نہٕ سجدے سہو، چونکہ اُمت چھِ ییٖژاہ بِچٲر گٔمٕژ دیٖنی کمپرومایزس منٛز شریٖک۔ سُہ چھِ دیٖنی، یعنی مداہنت چھِ، چھِی نہٕ یہِ معلوٗم کِہیٖنۍ۔ اس کا مطلب ہے، امام چھُ بِچور، مُقتدی چھُ بِچور، یعنی امام چھُ یُتھ کہِ تٔمِس چھِ یہِ پتہ، وٲجبس تہٕ فرضس چھَس نہٕ چونکہ ڈفرنس معلوٗم کینٛہہ۔ وٲجب پھُٹہِ، واجب بھولے سے، واجب اگر بھولے سے ترک کیا جائے، یعنی چھوٹے، تو یاد رکھنا، اس کی تلافی ہوتے ہیں سجدے سہو سے۔ لیکن فرض، فرض کی تلافی نہیں ہوتی ہے، اس کو از سرِ نو نماز پڑھنی ہے۔ تہٕ ییٚتہِ کیٛازِ کرِ یہِ وٲجِب نہٕ، بلکہِ فرض نہٕ، بلکہِ سُہ چھُ کران وٲجِب فرضٕچ برابری ییٚتہِ پننہِ نفل امرِ سۭتۍ، یعنی عمرہ سۭتۍ۔ زیادٕ سے زیادٕ سُنت، زیادٕ سے زیادٕ سُنت۔ تو کہاں اس کی برابری ہو سکتی ہے؟ تو لہذا وَأَتِمُّوا الْحَجَّ وَالْعُمْرَةَ لِلَّهِ منٛز آیہِ زٕ معنی۔ اکھ گژھِ آسُن عباداتن منٛز اخلاص، بیٚیہِ ییٚلہِ انسانن ارادہ حج یا عمرٕ کوٚر، تٔمِس پزِ سُہ کرُن پوٗرٕ۔ دراصل پوٗرٕ کیٛاہ مطلب چھُ؟ حج چھُ ناو دۄن ترٛٮ۪ن ارکانن، بُنیٲدی طور یتھ أسۍ ونو اہم ارکان۔ مثلاً اکھ گوٚو احرامٕے۔ کیٛاہ چھِ؟ احرام۔ دوٚیِم، یِتھَے پٲٹھۍ، دوٚیِم چھُ وقوفِ عرفہ۔ کیٛاہ چھِ؟ وقوفِ عرفہ۔ یہِ چھُ یاد تھاوُن خاص۔ وقوفِ عرفہُک چھَنہٕ تبادلَے کانٛہہ، یعنی آلٹرنیٹے چھَنہٕ کانٛہہ تَتھ۔ ٹھیٖک؟ نمبر 3 چھِ اَتھ منٛز یِوان حجَس منٛز طوافِ زیارت، طوافِ زیارت۔ بس، یِم چھِ مین چیٖز، یہِ کوٚر مےٚ مین چیٖز عرض، ورنہ یی پَتہٕ سٲرٕے تفصیٖل پَتہٕ وَننہٕ، حج کِتھ پٲٹھۍ گژھان شروٗع، کَتَتھ چھِ گژھان اینڈ۔ ٹھیٖک؟ یِتھَے پٲٹھۍ عمرہ، عمرہ چھِ بُنیٲدی طور زٕے چیٖز۔ کیٛاہ چھِ؟ زٕے چیٖز۔ اَکھ چھِ یِوان بُنیٲدی طور ووٚن مےٚ، اَکھ چھِ یِوان اَتھ منٛز احرام، بیٚیہِ چھِ یِوان اَتھ منٛز طواف کَرُن۔ کیٛاہ چھِ یِوان؟ طواف۔ اور اَکھ طواف چھِ آسان مُکمل ستَن چکرن ہُنٛد، ستَن چکرن ہُنٛد چھِ آسان اَکھ طواف۔ کَتھ آیہِ سمجھ؟ بہرحال، تہٕ بیٚیہِ چھِ تَمہِ پَتہٕ چھِ پَتہٕ اَتھ منٛز وٲجِب عمل وَنان، کیٛاہ چھِ یَتھ وَنان حظ یہِ؟ صفا مروہٕچ، بین صفا و مروہ سعی اور مرد کے لیے اس کے بعد وہ حلق کرنا۔ ٹھیٖک، یہِ ووٚنوٕ عمرہ۔ تو حجٕکۍ گٔے ہم بُنیٲدی ترٛےٚ، یِم گٔے یَتھ منٛز اَکھ زٕ۔ اس کا مطلب ہے اتمام گژھِ تیٚلہِ ییٚلہِ یِم سٲری چیٖز گژھن۔ پس اگر یِمن منٛز گوٚو کانٛہہ رُکاوٹ، قرآن پاک چھُ وَنان، فَإِنْ أُحْصِرْتُمْ فَمَا اسْتَيْسَرَ مِنَ الْهَدْيِ۔ فَإِنْ أُحْصِرْتُمْ، یہ مجہول صیغہ ہے، اگر آپ کو روکا گیا، اگر آپ کو روکا گیا، چونکہ مےٚ کوٚر عرض، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم وٲتۍ حدیبیہ کِس مقامس پٮ۪ٹھ، تِم آیہِ رُکاونہٕ۔ آیت گٔمٕژ چھِ یہِ تٔتھی مقامس پٮ۪ٹھ نٲزِل۔ شانہٕ بٔڑِس نبی صلی اللہ علیہ وسلمن اوس بار بار پنُن خدا تعالیٰ کیٛاہ کران؟ رہبری۔ فَإِنْ أُحْصِرْتُمْ، پس ہا اگر تُہۍ او کُنہِ رُکاوٹہٕ موٗجوٗب رُکاونہٕ، کٲنٛسہِ رُکٲونو تُہۍ، چوٗنٛکہِ تِمن آیہِ رُکاوٹ، تیٚلہِ کیٛاہ؟ فَمَا اسْتَيْسَرَ مِنَ الْهَدْيِ، تیٚلہِ یُس تۄہہِ مُمکِن آسہِ، آسان گژھِ، میسر گژھِ، کُس؟ ہدی۔ ہدی سۭتۍ مُراد چھُ آسان ہدی ہُنٛد جانور، یعنی چھُ ذبح کرُن۔ کیٛاہ کرُن؟ ذبح۔ اتھ چھِ ونان امام صٲب علیہ الرحمہ، امام ابو حنیفہ رحمۃ اللہ نزدیٖک چھِ اتھ ونان دمِ احصار۔ کیٛاہ چھِ ونان؟ دمِ احصار۔ احصار چھِ ونٲنی، چھِنہ محاصرہ ونان، محاصرہ کرنا، گیرنا۔ گیرنا، اور گیرناہس منٛز چھِ یِوان دۄنوَے، شرعی تہِ تہٕ عرفی تہِ۔ شرعی رُکاوٹ تہِ، عرفی رُکاوٹ تہِ یی تتھ منٛز۔ عرفی رُکاوٹ گٔے، مطلب، تیُتھ کانٛہہ، یہِ ہیٚکہِ نہٕ وٲتتھٕے تتھ پٔرسنل پلیسس پٮ۪ٹھ۔ اور شرعی رُکاوٹ گٔے کہِ تِژھ کانٛہہ رُکاوٹ گٔے، وۄنۍ چھَنہٕ أمِس گژھنُے، پیٚیِس نہٕ گژھنُے تور کِہیٖنۍ۔ ٹھیٖک؟ فَمَا اسْتَيْسَرَ مِنَ الْهَدْيِ، پس ہسا پزِ تٔمِس کرٕنۍ یُس تٔمِس مُمکِن آسہِ، یُس تٔمِس آسان آسہِ، ہدی، یعنی جانور ذبح کرُن۔ کیٛاہ کرُن؟ ذبح کرُن۔ ٹھیٖک؟ چوٗنٛکہِ مےٚ کوٚر عرض، ییٚلہِ اِنسان احرام لوگُن، مطلب گوٚو حرام، کینٛہہ پابندی چھِس آسان، بندشہِ چھِس آسان۔ حرام سے مُراد کیٛاہ چھِ آسان؟ محترم، مطلب أمِس چھِ رُکاوٹہٕ کینٛہہ، أمِس کیٛاہ چھِ؟ رُکاوٹہٕ آسان۔ لہذا یِمو رُکاوٹو منٛز چھِ اکھ رُکاوٹ آسان أمِس کلہٕ کاسُن تہِ۔ سر کا مونڈنا، یہ کیا ہوتا ہے؟ رکاوٹ ہوتی ہے۔ تِکیٛازِ یہِ چھُ پوٚتُس گژھان، ییٚلہِ تہِ احرام یہِ مٕژرایوٕ، أمِس چھُ پٮ۪وان پانَس کیٛاہ کَرُن؟ حلق کَرُن۔ تَوَے قرآن پاک وَنان، وَلَا تَحْلِقُوا رُءُوسَكُمْ، توٚتام کٔرۍزیو نہٕ سر کٹائی، توٚتام کٔرۍزیو نہٕ پَنُن کَلہٕ صاف کِہیٖنۍ۔ ٹھیٖک؟ تب تک اپنے سروں کو مت مونڈنا۔ ٹھیٖک؟ کب تک؟ حتیٰ یبلغ الہدی محلہ، یوٚتام نہٕ تُہُنٛد یہِ ہدی ہُنٛد جانور، یوٚتام نہٕ تُہُنٛد یہِ قۄربٲنی ہُنٛد جانور واتہِ مقامس پٮ۪ٹھ تتھ، ییٚتہِ أمِس ذبح چھِ گژھُن۔ اَمیُک مطلب چھُ یہِ تہِ کہِ دراصل یہِ کہِ چوٗنٛکہِ یِم وٲتۍ نہٕ تور پانہٕ کینٛہہ، لیکن اکھ تخمیٖن چھِ آسان۔ اکھ تخمیٖن گوٚو کہِ ییٚمہِ ساتہٕ ہسا اَسہِ وۄنۍ یہِ، أسۍ کٔرِکھ بنٛد، مگر یہِ جانور کر، اور اتھ منٛز چھِ لیکھِتھ، چوٗنٛکہِ ہدی ہٕنٛدِس جانورس رُکاون نہٕ کینٛہہ۔ کیوں؟ ایک مفسر نے لیوٚکھمُت، ہدیے کے جانور کو کون روکے گا، اس سے تو ان کو بھی خود گوشت ملے گا، بھلا کیسے روکیں گے؟ ہے، جانورس ما رُکایہِ کانٛہہ؟ جانورس اوس تَمہِ ساتہٕ تہِ اعزاز آسان۔ ہدیہِ ہٕنٛدٮ۪ن جانورن اوس، اَمِچ تفصیٖل چھِ سورہ حجس منٛز مستقل کہِ تِمن جانورن کوٗتاہ احترام ٲسۍ تِم کران۔ تو لہذا فرمووُکھ، یوٚتام سُہ واتن تور مقامِ یتھ مذبحس منٛز، ییٚتٮ۪تھ تِم ذبح گژھن، توٚتام گژھِ نہٕ کلُک یہِ کرُن حلق کِہیٖنۍ حظ۔ لیکن کُنہِ وِزِ پیٚیہِ یہِ مس کاسُن اَمہِ برونٛٹھے، وُنہِ آسہِ احرام لٲگتھٕے، ہاں، وُنہِ آسہِ احرام لٲگتھٕے۔ احرام ٲسۍ لٲگتھٕے، اوٚتام احرام اوس لٲگِتھ، زو تام ٲس نہٕ مارٕنۍ۔ احرام اوس لٲگِتھ، معموٗلی جانور اوس نہٕ مارُن، معموٗلی، کیٛاہ وَنان، کیوٚم اوس نہٕ مارُن۔ ٹھیٖک، احرام چہِ آسہٕ یِم رُکاوٹہٕ۔ یہِ اوس خۄدایَن تھوٚومُت محترم مقامَس پٮ۪ٹھ محترمٕے محترم بَنٲیِتھ۔ لیکن قرآنِ پاک چھِ یَتھ آیہِ کریٖمہٕ کِس جُزَس منٛز یہِ بیان کران، پس اگر کٲنٛسہِ پیوٚو کُنہِ عذرٕ موٗجوٗب، ہاں، کُنہِ عذرٕ موٗجوٗب، اور لیکھِتھ چھُ مفسریٖنو چھُ فرمومُت کہِ اَمہِ سۭتۍ ہسا چھِ، اگر سر میں جوئیں پڑ گئی تو، اگر أمِس تیُتھ کانٛہہ دودا کلس کوٚرُن، تیُتھ کانٛہہ بِچارس پرابلم گٔے، تیٚلہِ کیٛاہ زن کرِ؟ اللہ اللہ ہے، اللہ اللہ ہے اور دین آسان ہے۔ فرمووُکھ، فمن کان منکم مریضا او بہ اذی من رأسہ ففدیۃ من صیام او صدقۃ او نسک۔ تیٚلہِ چھِ ترٛےٚ چیٖز۔ اگر وۄنۍ کٲنٛسہِ دورانِ احرامٕے، ہاں، اگر کٲنٛسہِ دورانِ احرام، ما اوس اوٚتام حلق کرُن، اگر کٲنٛسہِ دورانِ احرامٕے وۄنۍ، فمن کان منکم، پس اگر تم میں سے کوئی تھا، کوئی ہوگا، ٹھیک، مریضا، بیمار، او یا بہ، اس کے ساتھ، اذی، کوئی رنجش لگ گئی، تس کانٛہہ آلٲیِش لٔج، تس کانٛہہ عذر ووت تیُتھ، تس کانٛہہ پرابلم گٔے کریٹ، تیٚلہِ کیٛاہ گژھِ؟ کتہِ گژھِ عذر پیش؟ یپٲرۍ شپٲرۍ نہٕ کینٛہہ، نرٮ۪ن زنٛگن نہٕ کینٛہہ، من رأسہ، اس کے سر میں۔ اگر کانٛہہ تٔمِس کھُجلاہٹُک تیُتھ کانٛہہ پرابلم گٔے، اگر کانٛہہ تٔمِس تیُتھ کانٛہہ ڈِزیٖز گٔے پٲدٕ، تیٚلہِ کیٛاہ زن کرِ؟ دوٚپُس، چلو بھائی، مُنڈاو احرام کے دوران بھی، چلو ٹھیک ہے، مگر اتھ خٲطرٕ چھُ کرُن تیٚلہِ کیٛاہ؟ یورٕ ژےٚ کرُن دم پیش۔ کیٛاہ چھُ کرُن؟ جُرمان پیش۔ کیٛاہ چھُ کرُن؟ جُرمان پیش۔ چلو، وۄنۍ سُہ دِژمے، ہورٕ دِژمے مےٚ یہِ رعایت، چلو آپ کو ادھر سے کرنا ہے۔ کیٛاہ چھُ کرُن؟ ففدیۃ من صیام۔ تیٚلہِ چھُ فدیہ شرعی کرُن ادا۔ فدیہ شرعی، یِتھ پٲٹھۍ صدقے فطرُک معاملہٕ چھُ آسان، یِتھ پٲٹھۍ روزن ہُنٛد معاملہٕ چھُ آسان، پتہٕ چھُ تتہِ صدقے فطر پٮ۪وان دیُن، أکِس فدیس برابر گوٚو اکھ صدقے فطر۔ یِتھے پٲٹھۍ چھُ ییٚتہِ ففدیۃ من صیام، فدیتُنٕچ تفصیٖل چھِ۔ فدیتُن چھُ مجمل لفظ، اس کو ایلابریٹ کیا ہے کیسے؟ من صیام، روزے کی شکل میں، او صدقۃ، یا صدقے کی شکل میں، او نسک، یا قربانی کی شکل میں۔ تین چیزیں۔ یا چھُس 3 دۄہ روزٕ، امام صٲبُن نزدیٖک چھِ 3 دۄہ روزٕ۔ کٔژ دۄہ؟ 3 دۄہ روزٕ۔ کٔژ دۄہ؟ 3 دۄہ روزٕ۔ ٹھیٖک۔ یا چھُس کرُن صدقہٕ، یا کیٛاہ چھُس کرُن؟ صدقہٕ۔ صدقہٕ چھُس کرُن یہِ، چھ مسکینوں کو کھانا دینا ہے، چھ مسکینوں کو کھانا دینا ہے، یا نسک، یا قربانی کرنی ہے، ایک بکرا، ایک بکری۔ ٹھیٖک۔ کر تٔمِس وَنیٛاکھ، ژےٚ ہسا چھی نہٕ مَس توٚتام کاسُن کِہیٖنۍ، یوٚتام ژٕ آسَکھ احرامَس منٛز، کیونکہ ژےٚ ہسا چھِ یِم بٔنٛدشہِ، رُکاوٹہٕ۔ ٹھیٖک۔ لیکن اگر کانٛہہ مریض گوٚو، اگر کانٛہہ بٮ۪مار بنیٛاو، اگر کٲنٛسہِ یِژھ کانٛہہ پرابلم گٔے کریٹ، تیٚلہِ کیٛاہ وَنہِ شریعت تٔمِس؟ دیٖن چھُ آسان، ان الدین یسر، دیٖن چھُ آسان، دیٖن چھُنہٕ مُشکِل کِہیٖنۍ۔ لہذا تیٚلہِ کیٛاہ ووٚن؟ تیٚلہِ وَن، یہِ کر ژٕ، یہِ کر یورٕ ژٕ۔ أسۍ وَنو یورٕ ژٕ کر یہِ، مگر ژےٚ چھی اورٕ کرُن یِتھ پٲٹھۍ۔ کیا؟ چلو، ہم نے آپ کو اجازت دی، مگر آپ کو مان کے چلنا پڑے گا، شرعی طور پر فدیہ دینا ہے، یا فدیے کی تفصیل پھر، یا تو روزے کی شکل میں تین روزے رکھنے ہیں، یا صدقہ کرنا ہے، یا نسک یعنی قربانی کرنی ہے۔ مگر یہِ صدقہٕ، یہِ کر کرِ یہِ؟ روزٕ کر تھایہِ؟ روزٕ تھایہِ نا یہِ اَتی یہِ، مگر یاد چھُس تھاوُن، یہِ گژھِ نہٕ آسُن 10 ذی الحجہ وول روزٕ، کیونکہ 10 ذی الحجہ ما چھُ روزٕ تھاوُن؟ أسۍ چھِنہٕ حظ عیٖز ہُنٛد کٲشِر پٲٹھۍ دۄہ؟ یعنی سُہ چھُ سُہ دۄہ یَتھ أسۍ وَنان چھِ ییٚتہِ کہِ عیٖد، یِتھ پٲٹھۍ سمجھاونہٕ خٲطرٕ، 10 ذی الحجہ کا روزہ حرام ہے، تو بِفور 10 ذی الحجہ چھِ تٔمِس یہِ عمل کَرٕنۍ تیٚلہِ۔ کَتھ آیہِ سمجھ؟ تو بہرحال، فَإِذَا أَمِنْتُمْ، بس اگر وۄنۍ اطمینان گوٚو، اگر تۄہہِ منٛز کٲنٛسہِ کیٛاہ گوٚو؟ امن گوٚو، امن گوٚو، تیٚلہِ کیٛاہ کرِ؟ پھر جب امن کی حالت میں ہو تو جو شخص، امن کی حالت میں مراد، وۄنۍ یُس وۄنۍ حج ہیٚکہِ سیوٚد کٔرِتھ، عمرہ ہیٚکہِ سیوٚد کٔرِتھ، تیٚلہِ بنن ترٛےٚ قٕسمہٕ۔ کٔژ قٕسم بنن؟ اتٮ۪تھ چھُ تھاوُن یاد تھاوُن۔ یُس ہسا وۄنۍ ہُہ گٔیاو احصار، ہُہ گٔیے سٲری رُکاوٹہٕ گٔیے شروٗع۔ اکھ رُکاوٹ ٲس یہِ کہِ تۄہہِ نہ سا دیُتہو نہٕ واتنَے مکہ شریف۔ احرام اوسوٕ لٲگِتھ، تۄہہِ دیُتہو نہٕ مقامِ حجس منٛز واتنہٕ، حدوٗدِ حرمس منٛز واتنہٕ، میٖقات دیُتہو نہٕ پارٕے کرنہٕ۔ ٹھیٖک، میٖقات چھِ ونان تِمن باؤنڈرین، میٖقات چھِ ونان تِمن باؤنڈرین یِم مکہ شریفس أنٛدۍ أنٛدۍ چھِ ضٲبطہٕ بنٲیِتھ، جیوگرافِکل ضٲبطہٕ۔ کیٛاہ؟ یِتھ پٲٹھۍ ییٚتہِ آز، ییٚتہِ ونو أسۍ، آز ونو، یِتھ پٲٹھۍ آسان چھِ ہر سٹی، شہرس چھِ آسان پنُن میونسپل ایریا۔ چھِنہ حض میونسپلٹی ہِنٛدۍ ایریا، ییٚتہِ پٮ۪ٹھ چھِ گژھان سٹی شروٗع، ییٚتہِ پٮ۪ٹھ چھِ گژھان اَمِکۍ وارڈ شروٗع، ییٚتہِ پٮ۪ٹھ چھِ گژھان، کتھ آیہِ سمجھ؟ یِتھَے پٲٹھۍ چھِ مکہ شریفس پنٕنۍ حدوٗد تِم، یِمن أسۍ ونان چھِ یتھ منٛز اصطلٲحی لفظ میٖقات۔ کیٛاہ چھِکھ ونان؟ میٖقات۔ میٖقات چھِ ونان دراصل تتھ ٹایمنگ یا تتھ پلیسس، میٖقات چھِ مینشن کران پلیس دراصل، تِم پلیس یِم اسہِ اندر واتناوان چھِ باؤنڈرین منٛز۔ کتھ آیہِ سمجھ؟ امہِ برونٛٹھ اوس یہِ نٮ۪بر، یُتھُے اتہِ ژایہِ اندر، اتہِ بدلہِ حُکمٕے وۄنۍ۔ حدوٗدِ حرمٕے یِمن أسۍ ونو پتہٕ۔ تِکیٛازِ دیٖگر ائمہ کہِ نزدیٖک چھِ تِمنٕے ونان پتہٕ تِم، بہٕ تہِ ونان حدوٗدِ حرم۔ اور حدوٗدِ حرمس تہٕ میٖقاتس ہیٚکہِ ڈِفرنس ٲسِتھ۔ حدوٗدِ حرمس تہٕ میٖقاتس ہیٚکہِ کیٛاہ ٲسِتھ؟ ڈِفرنس ٲسِتھ۔ یہِ چھُ تھاوُن ذہنس منٛز۔ بہرحال، اتھ منٛز بنن وۄنۍ ترٛےٚ۔ کٔژ؟ ترٛےٚ۔ یعنی حجٕکۍ چھِ اصل میں اقسام ترٛےٚ۔ ہُہ اوس گۄڈٕنیتھ مسلہٕ، یِمن رُکاوٹ گٔیے، یا مس اوس نہٕ تس کاسُن توٚتام کِہیٖنۍ، احرام یس لٲگِتھ اوس، مگر مس پیٚیس کاسُن because of علت، تٔمِس واژے تکلیف، ادروایز اوس نہٕ سُہ کاسنہٕ خٲطرٕ تیار کینٛہہ۔ اب مسئلہ ہے، فاذا امنتم، اگر اطمینان پاؤ گے، امن پاؤ گے، تو قضا تہِ چھِ کرٕنۍ۔ اگر کٲنٛسہِ آسہِ گوٚمُت کٲنٛسہِ رُکاوٹ ہوٚتھ، یُس تٔمۍ احرام اوس لوگمُت، تیٚلہِ چھُس قضا تہِ کرُن۔ لیکن ییٚتٮ۪تھ چھُ بُتھِ وۄنۍ سمجھُن، اتھ منٛز یُس حُکم چھُ، سُہ چھُ حجٕکۍ اصل میں اقسام۔ حجس چھِ ترٛےٚ قٕسم۔ کٔژ قٕسم چھِس؟ ترٛےٚ قٕسم۔ نمبر 1، تتھ چھِ ونان حجِ افراد۔ کیٛاہ چھِ ونان؟ حجِ افراد۔ فرد چھِنہ ونان، فرد۔ فرد مینز واحد، ایک، تنہا۔ نمبر 2، حجِ تمتع۔ کیٛاہ؟ حجِ تمتع۔ نمبر 3، حجِ قران۔ حجِ قران، یہِ چھُ تھاوُن یاد۔ حجس چھِ اقسامن منٛز ترٛےٚ قٕسم۔ کٔژ قٕسم چھِس؟ ترٛےٚ قٕسم چھِ حجی۔ نمبر 1، حجِ افراد، حجِ افراد۔ نمبر 2، حجِ تمتع، حجِ تمتع۔ نمبر 3 گوٚو حجِ قران۔ چونکہ یِم حدوٗدِ حرمن اندر اندر، یعنی یِم مٲنۍ تو تُہۍ مکہ شریفسٕے منٛز ٲسۍ روزان، یِتھ پٲٹھۍ سمجھاوو۔ تِمن نِش اوس اکھ ضٲبطہٕ چوٚلمُت، تِم ٲسۍ سمجھان، تِمو اوسُکھ تتھ منٛز کینٛہہ وۄنۍ پانے کوٚرمُت حذف اضافہٕ، یعنی اندر دٲخل کوٚرمُت۔ حُکم اوس یہِ کہِ یِم صٲحب ہسا حدوٗدِ حرمس منٛز، تِمن پزن نہٕ حجِ قران یا حجِ تمتع کرُن کِہیٖنۍ۔ بہٕ کرٕ عرض وۄنۍ، تہِ کیٛاہ گوٚو، پتہٕ یی سمجھ پانے۔ تِمن پزِ کرُن حجِ افراد۔ کیٛاہ پزِ کرُن؟ حجِ افراد۔ حجِ افراد گوٚو صرف اور صرف حج ہی کرنا۔ یِتھ پٲٹھۍ سمجھِو تُہۍ۔ مےٚ ووٚن حض ایک فرد معنی۔ تِمن پزِ کرُن حجِ افرادٕے۔ کیوں؟ تِمن چھنہٕ مسلے کینٛہہ، عمرہ ہٮ۪کن تِم کُنہِ تہِ وِزِ کٔرِتھ۔ حجِ افراد تہٕ حجِ تمتعس منٛز یُس یہِ ڈِفرنس چھِ، یہِ چھِ گژھان حج اور عمرہ کو ملانے سے۔ یُس یِمن اتھ منٛز حُکم اوس کہِ یِم ہسا آسن اتِکۍ مقامٕکۍ، یِم آسن اتِکۍ ایریاہٕکۍ، امے ایریاہٕکۍ، تِمن ہسا پزِ نہٕ کرُن حجِ تمتع یا حجِ قران کِہیٖنۍ۔ کیوں؟ ان کے لیے کوئی مسئلہ نہیں ہے، وہ تو کبھی بھی آ سکتے ہیں اور عمرہ کر سکتے ہیں۔ ٹھیٖک؟ گوٚو اکھ۔ مگر امہِ سۭتۍ اوسُکھ تِمو یہِ اتھ منٛز تھوڑا سا بیٚیہِ ہنا اضافہٕ کوٚرمُت۔ تِم ٲسۍ سمجھان شوال، ذی قعدہ تہٕ ذی الحج۔ کیٛاہ؟ شوال، ذی قعدہ تہٕ یہِ ہسا چھِ حجُک۔ اور رجبس ٲسۍ تِم سمجھان یہِ گوٚو خاص کتھ خٲطرٕ؟ عمرہس خٲطرٕ۔ حالانکہ عمرہس خٲطرٕ چھنہٕ کانٛہہ ٹایم، کانٛہہ رٮ۪تھ منتخب مینشن کینٛہہ۔ گوٚو کینٛژھا ٲسٕکھ تِمو تتھ منٛز پنٕنۍ تہِ کٔرمٕژ کیٛاہ؟ زیادتی۔ اس لیے قرآن پاکن کٔر یہِ صراحت۔ فرمووُکھ، چلو بھائی ٹھیٖک ہے، اکھ حُکم چھُ، گۄڈنیُک حُکُم کہِ حجِ افرادٕے پزِ تِمن کرُن، تِمن پزِ نہٕ کرُن حجِ تمتع یا حجِ قران کِہیٖنۍ۔ کٕمن؟ یِم ہسا اتی چھِ روزان، یِم سراونڈنگ منٛز چھِ روزان مکہ شریفس۔ کیوں؟ ان کے لیے آسان ہے۔ مگر اتھ حُکمس منٛز چھنہٕ تِم ہرگز شریٖک کینٛہہ یِمن میٖقات نٮ۪بر چھُ پٮ۪وان یُن۔ کیوں؟ ان کے لیے آنے جانے کا تو مسئلہ ہے۔ کتھ آیہِ سمجھ؟ تِم کیٛاہ، تِمن دِیِو فٲیدٕ تُلنہٕ ایک میں دو۔ وۄنۍ آوا سمجھ؟ گوٚو تمتع تہٕ قرانس منٛز کیٛاہ آسان دۄنوَے؟ بس تھوڑا چھِ فرق تتہِ، تھوڑا چھِ فرق۔ افرادس منٛز سنگل، صرف حج، اس نے احرام باندھا تو حج ہی کرے گا۔ لہذا یہِ کٕمن خٲطرٕ روٗد حُکُم؟ یہِ روٗد حُکُم تِمن یِم مضافاتٕکۍ چھِ۔ کم چھِ؟ مضافات۔ مضافات مینز سراونڈنگ ہٕنٛدۍ، تتی روزن وٲلۍ چھِ۔ اور لیکن یِمن یِوان چھُ دوٗرِ پٮ۪وان یُن، یِمن تحصیٖل لیولہِ یُن، یِمن ڈسٹرکٹ لیولہِ یُن، یِمن کیٛاہ؟ یِمن خٲطرٕ تھٲیِو، گوٚو ضٲبطہٕ، قرآنن کوٚر اعلان، نہ، یِم چھِ ہیٚمہِ امرٕ نِش، حُکمہٕ نِش ایکسیپشنل کیسز۔ یِمن گوٚو حُکُم کیٛاہ؟ یِم ہسا ہٮ۪کن حجس دورانٕے، ییٚلہِ یِم حج خٲطرٕ آے، احرام لوگُکھ حجُک، یِم ہٮ۪کن کٔرِتھ عمرہ تہِ۔ یِم ہٮ۪کن حجس دوران کٔرِتھ عمرہ تہِ۔ اتھ بنیوٕ زٕ قٕسمہٕ، اکھ بنیوس حج قران، بیاکھ بنیوس حج تمتع۔ کیٛاہ بنیوس؟ حج قران، حج تمتع۔ تمتع گوٚو فائدہ اٹھانا۔ کیٛاہ گوٚو؟ فائدہ اٹھانا۔ وٕچھِو کِتھ پٲٹھۍ تُلن یِم فٲیدٕ۔ ییٚلہِ احرام لوگُن، سمپل تعریٖف ونہٕ بہٕ، احرام لوگُن، کوٚرُن عمرہ، یور گژھِ نہٕ، پتہٕ کوٚڑُن نٮ۪بر، پتہٕ کوٚڑُن کیٛاہ؟ ٹھیٖک؟ تو نٮ۪بر کوٚڑُن، امہِ پتہٕ یُتھُے یہِ ووت 8 ذی الحجہ تہٕ لوگُن بیٚیہِ احرام، لوگُن بیٚیہِ، تُلُن نا أکسٕے منٛز زٕ فٲیدٕ، تُلُن حظ أکسٕے منٛز زٕ فٲیدٕ، مگر بیچ میں بنیٛایس گیپ، بیچ میں بنیٛایس کیٛاہ؟ گیپ۔ تمتع کے معنی فائدہ اٹھانا۔ تو مطلب کیٛاہ گوٚو؟ أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر عمرہ تہٕ کوٚڑُن نٮ۪بر پنُن احرام۔ مگر کتہِ چھِ؟ حدوٗدِ حرمن منٛز چھِ۔ وہ نا فائدہ ہی اٹھانا ہے، ورنہ حدود حرم میں بیٹھنا ہی کمال تھا۔ تو بہرحال، اس لیے أمۍ کیٛاہ کوٚر؟ اَمہِ پتہٕ کرِ یُتھُے 8 ذی الحجہ واتہِ، کرِ یہِ پنٕنۍ حجٕکۍ ارکان، کرِ یہِ پنٕنۍ شروٗع۔ گٔے اکھ قٕسم یہِ تمتع۔ قران، قران معنی گوٚو ملا ہوا، ییٚتہِ پٮ۪ٹھ روٗد بنٛد چھِ تٔتھی منٛز۔ أمِس کۭژاہ بٔنٛدِش چھِ آسان؟ أمِس چھِ بٔنٛدِش۔ کیٛازِ؟ ییٚلہِ احرام چھُ آسان لٲگِتھ، مےٚ کوٚر عرض، اتھ منٛز چھُ واریاہن چیٖزن یِتھ پٲٹھۍ رگڑ دِژٕن، اتہِ وَن ٹیٚنگ گژھِ، اتہِ وَن زو مارِ۔ یِم چیٖز معموٗلی معموٗلی چیٖزن پٮ۪ٹھ چھُ أمِس احتیاط کرُن، کہیں یہ گر نہ جائے۔ أمِس چھُ شۄنٛگنس منٛز تہِ احتیاط، وۄتھنہٕ گوٚو یہِ کوتاہ چھُ بَڑٕ، یہِ چھُ بَڑٕ مسلہٕ۔ اس لیے چھِ أمِس دِوان، أمِس چھِ کمال تہِ آسان حٲصِل، أمِس چھِ آسان اعزاز تہِ حٲصِل۔ لہذا قرآن پاکن ووٚن، فمن تمتع بالعمرة إلى الحج، جو شخص، ہاں، قران، حج قران، حج قران گوٚو ٹوٹلی ملا ہوا، اتھ منٛز چھِ باؤنڈنیس تہِ، باؤنڈنیس چھِ وُلٹہٕ آسہِ۔ اور تمتع معنی بیچ میں اس نے کیا فائدہ اٹھایا، فائدہ اٹھایا مینز احرام کی ان ممانعات سے وہ باہر نکلا، یہی گوٚو فائدہ اٹھانا۔ امہِ آیہِ سمجھو تُہۍ، سمپل تعریٖف چھِ یہِ۔ فمن تمتع بالعمرة إلى الحج، تو جو شخص عمرہ سے اس کو حج کے ساتھ ملا کر منتفع ہوا، تمتع یعنی منتفع ہونا، یعنی فائدہ اٹھانا، عمرہ کے ساتھ ملایا، فما استیسر من الہدی، یعنی ایام حج میں عمرہ بھی کیا، تو جو کچھ قربانی میسر ہو ذبح کرے، تٔمِس چھِ بہرحال قربٲنی کَرٕنۍ۔ کیٛاہ چھِ کَرٕنۍ؟ اَمہِ پَتہٕ چھِس قربٲنی کَرٕنۍ۔ تو اِمام صٲبَس نِش چھِ اَتھ منٛز حُکُم یہِ کہِ یہِ قربٲنی ہسا چھِ أمِس خٲطرٕ مٲنِو شُکران آسان۔ کیٛاہ چھِ آسان؟ شُکران، کیونکہ اس کو فائدہ اٹھا۔ تو امام شافعی علیہ رحمن نِش چھُ بدل موقف اتھ۔ تو یِمن نِش چھِ امام صٲبس نزدیٖک، امام صٲبُن موقف کرٕ بہٕ عرض، کیٛاہ تِم چھِ فرماوان امام صٲب، یہِ ہسا چھِ شُکران، اس لیے یہ خود بھی کھا سکتا ہے اس قربانی میں، خود کھا سکتا ہے۔ پس فمن لم یجد فصیام ثلاثة ایام فی الحج وسبعة اذا رجعتم۔ اچھا، یس نہٕ یہِ قربٲنی ہُنٛد جانور، یُس أمِس اوس قربٲنی ہُنٛد جانور کرُن، أمۍ کریٛا تمتع، أمِس اوس قربٲنی کرٕنۍ، اگر نہٕ یہِ میسر گوٚوس کِہیٖنۍ، اگر نہٕ یہِ اوسُس کِہیٖنۍ، تیٚلہِ کیٛاہ چھُس کرُن؟ تیٚلہِ چھُس 10 دۄہ روزٕ تھاوٕنۍ۔ کٔژ دۄہ؟ کٔژ دۄہ؟ 10 دۄہ روزٕ تھاوٕنۍ۔ 3 دۄہ تھایہِ تتی ایامِ حجن منٛز، ایامِ حجن منٛز، اور 7 دۄہ تھایہِ پتہٕ ییٚلہِ واپس یی گرٕ، واپسی پٮ۪ٹھ۔ کیٛاہ تھایہِ؟ واپسی پٮ۪ٹھ۔ کٔژ دۄہ چھَس روزٕ تھاوٕنۍ؟ فمن لم یجد پھر جس شخص کو قربانی کا جانور میسر نہ ہو، تٔتھۍ کوٚر مےٚ عرض، یَس نہٕ یہِ جانور میلیٛاو کینٛہہ، تَتھ کیٛاہ چھِ؟ فصیام ثلاثة ایام فی الحج، پس ہسا چھِ تٔمِس ترٛےٚ دۄہ روزٕ تھاوٕنۍ حجس منٛز۔ ٹھیٖک۔ وسبعة اذا رجعتم، اور ستھ دۄہ چھِس تھاوٕنۍ، جب وہ وہاں سے لوٹے، جب وہ وہاں سے لوٹے۔ تم رجعتم چھِ اصل میں ضمیر کُس؟ مخاطب۔ اذا رجعتم، جب تم لوٹو گے، یہِ چھُنا مخاطب آسان اُمتس، یعنی بندن۔ اس لیے چھُ قرآن یہِ یژھان ونُن اسہِ کہِ ییٚلہِ حظ، اگر ہسا یہِ معاملہٕ گوٚو، تیٚلہِ ہسا تھٲیزیو ترٛےٚ روزٕ تتہِ، ستھ تھٲیزیو واپس یِنہٕ وِزِ۔ تلک عشرة کاملة، یِتھ پٲٹھۍ گٔے یِم 10 روزٕ برابر۔ یِتھ پٲٹھۍ کٔژ گٔے یِم روزٕ برابر؟ 10 روزٕ۔ اچھا، قرآن ونان وۄنۍ اَمہِ پتہٕ، یہِ ذلك لمن لم يكن أهله حاضري المسجد الحرام۔ یہِ فٲیدٕ کس چھُ تُلُن؟ یہِ فٲیدٕ کس چھُ تُلُن؟ یہِ حُکُم کس خٲطرٕ چھُ؟ یہِ فٲیدٕ تُلنُک ہُمن خٲطرٕ چھنہٕ کِہیٖنۍ۔ کٕمن خٲطرٕ؟ یِم تتی چھِ روزان، یِم اہلہ مسجد الحرام یِم چھِ، یِم کٲشِر پٲٹھۍ أسۍ وَنو، یِم مُقتدی ہٮ۪کن بٔنِتھ عام حالتن منٛز تہِ کَمِکۍ؟ مسجد حرامٕکۍ۔ تِمن خٲطرٕ چھنہٕ یہِ حج تمتع تہٕ حج قران کِہیٖنۍ۔ یہِ کٕمن خٲطرٕ چھُ؟ یہِ آسہِ صوبہٕ وَنان، یہ اس شخص کے لیے ہے جس کا اہل و عیال مسجد حرام یعنی خانہ کعبہ کے قرب میں رہتے ہو۔ تٔتھۍ کوٚر مےٚ عرض، یُس یہِ حُکُم چھُ، یہِ ہسا چھِ أسۍ وَنان آوُٹ سایڈٲرٕس خٲطرٕ، تِمن خٲطرٕ یِم آوُٹ آف میٖقات چھِ روزن وٲلۍ، تِمن خٲطرٕ چھُسو بہٕ یہِ وَنان، یہِ تمتع وغیرہ، یہِ ہسا چھُ تِمن خٲطرٕ۔ ہُمن خٲطرٕ چھِ افرادٕے یوت۔ کٕمن خٲطرٕ؟ یِم مُقیٖم چھِ تَتِکۍ، یِم مضافاتس منٛز تَتہِ چھِ روزان۔ اتھ مسلہٕ آو سمجھ؟ تو مقامس پٮ۪ٹھ روزن والٮ۪ن خٲطرٕ چھِ صرف افرادٕے یوت، لیکن یِم آوُٹ سایڈٲرٕس چھِ، تِمن چھُ خدا دِوان یہِ وسعت، دپان چھُکھ، چلو بھائی، تُلِو تُہۍ یہِ فٲیدٕ، مگر قربٲنی کٔرۍزیو، قربٲنی کٔرۍزیو۔ مگر تۄہہِ چھُ یہِ دِوان یورٕ اضافی اکھ ایج پوینٹ چھُ میلان، جب تم گئے فائدہ اٹھا سکتے ہو، ایک کے ساتھ دونوں بھی کر سکتے ہو۔ کتھ آیہِ سمجھ؟ ذالک، یہِ ہسا چھُ یہِ حُکُم، لمن لم یکن، تِمن فردن خٲطرٕ، اہلہ مسجد الحرام، یِمن ہٕنٛدۍ اہل آسن نہٕ نزدیٖک کتھ؟ مسجد حرامس۔ تٔتھۍ کوٚر مےٚ عرض، یِم نہٕ مضافاتس منٛز روزن وٲلۍ آسن، ان کے لیے یہ فائدہ بیان کیا جو پہلے آ گیا ہے۔ اَمہِ پتہٕ چھُ قرآن پاک وَنان، ساروین اعمالن منٛز تھٲیزیو یاد، ساروین اعمالن منٛز ہسا چھُ یاد تھاوُن۔ کانٛہہ دَپہِ ہے، بہٕ نِمہٕ کٔرِتھ۔ مثلاً افراد وول وَنہِ، افراد وول، بہٕ تہِ ہٮ۪کہٕ نا کٔرِتھ؟ ییٚتہِ کَس لَگہِ پَتہ؟ ٹھیٖک؟ یا تمتع وٲلۍ وَنہِ، فٲیدٕ تُلُم، وۄنۍ کَس چھُ، مےٚ چھا پَتہ یہِ قۄربٲنی وربٲنی، یہِ کَس چھِ پَتہ؟ کَتھ آیہِ سمجھ؟ یا میانہِ ذٔریعہٕ، یعنی کٲشِر پٲٹھۍ اَتھ عملہِ منٛز یِم تہِ ہٮ۪کَن گٔژھِتھ خدشات، تِمَن خدشاتَن، یہِ کُس اَسہِ یِم لورِ دَلوان ہیٚرِ؟ وۄنۍ چھِ جِن ہیٚرِ۔ یہِ کُس؟ أتھۍ پٮ۪ٹھ باسیٛو مےٚ، یوٗتاہ شیٖن نہ پیوٚو نہٕ۔ اس لیے چھُ قرآن تھاوان بار بار ایویرنیس دِوان، یاد گژھِ تھاوُن۔ کیٛاہ دِوان؟ ایویرنیس اَمہِ نِش کران متنبہ۔ دَپان یاد تھٲیزیو، یِمن ساروین چیٖزن پٮ۪ٹھ چھُو تۄہہِ سٲرسٕے کران نوٹس حضرت اللہ جل مجدہ۔ یاد تھٲیزِ بندہ، واعلموا واتقوا اللہ، اللہ تعالیٰ ہس روٗزِو کھۄژان، اللہ تعالیٰ ہس روٗزِو۔ یعنی یِم تُہۍ اعمال کٔرِو، یِمن منٛز تھٲیزیو ظٲہری قواعد تہِ ذہنس منٛز اور باطنی طور اخلاص بھی ذہن میں رکھنا۔ یہ جو اعمال سب کرو گے، یہ کرنا اللہ کے لیے۔ دوسرا، قواعد اور ضوابط بھی اپناتے رہنا۔ کہیں ایسا نہ ہو کہ انسانس رمضانس منٛز چھُ روزٕ تھٲیِتھ، باتھ روٗمس منٛز ژاو، چیٚیِن ترٛیش، کَس چھِ پتہ؟ نہ ؤنِو، کَس چھِ پتہ؟ کٲنٛسہِ چھِ حظ پتہ؟ کٲنٛسہِ چھَنہٕ پتہ۔ لیکن یہ بندہ مومن یہ کرے نہ، کَس چھِ پتہ؟ ساروِیَن چھِ پتہ۔ کیوں؟ اللہ تعالیٰ چھِ پتہ، وہ دانا بینا ہے۔ اَمہِ مطلب گوٚو، یُس یہِ چھُ، أتھی چھِ تَتہِ وَنان تقویٰ۔ کیٛاہ چھِ وَنان؟ تقویٰ۔ گوٚو سُہ ہیوٗ خوف، ییٚتہِ نہٕ أمِس بظٲہِر کانٛہہ سکاڈ اوس لٲگِتھ، CC camera اوس، قرآن تھاوان، واتقوا اللہ۔ یِمن تمام معاملاتن منٛز روٗززیو تُہۍ کھۄژان حضرت اللہ جل مجدہس۔ کیوں؟ واعلموا، یاد رکھو، جان لو، ان اللہ شدید العقاب۔ پکڑ جو اللہ کی ہے، بہت خطرناک ہے۔ شدید العقاب معنی گوٚو، پکڑ کے لحاظ سے اللہ تعالیٰ کی جو گرفتاری ہے، سُہ چھَنہٕ عام گرفتٲری، سُہ چھُنہٕ 10 رۄپیو سۭتۍ مۄکلن وول کِہیٖنۍ۔ وہ کسی کی بات سے وہاں چھوٹنے والا نہیں ہے، بلکہ اللہ تعالیٰ کے یہاں جو گرفتاری ہے، وہ ایسی گرفتاری ہے، اللہ ہی بچائے، اللہ ہی بچائے۔ تٔتھۍ وَنو، اللہ ہی بچائے۔ ٹھیٖک، خلاصہ کلام درٛاو، اَتھ آیہِ کریٖمَس منٛز ٲسۍ حجٕکۍ یِم اہم چیٖز، یہِ کہِ اگر یہِ گوٚو، اگر رُکاوٹ آیو، تیٚلہِ کیٛاہ کٔرِو، اگر کینٛہہ پرابلم گٔے، تیٚلہِ کیٛاہ کٔرِو۔ اس لیے لاسٹَس پٮ۪ٹھ پتہٕ ہسا ؤنِکھ حجٕکۍ یِم اقسام تہِ۔ ییٚلہِ وۄنۍ یہِ سورُے گژھِ، یِمَن اعمالَن منٛز فرمووُکھ کہِ تِمَن سٲری کٔرِتھ کٔرۍزیو یاد، یاد تھٲیزیو ذہنَس منٛز، یِمَن ساروِیَن منٛز تھٲیزیو تقویٰ تہٕ طہارت ذہنَس منٛز۔ کیوں؟ اس لیے کہِ خدا تعالیٰ چھُ ہر وقت دانا تہٕ بینا۔ یہِ تھٲیِو ذہنَس منٛز تھاوُن۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ لیکن اکھ